سبسکرائب کٔرِو سٲنۍ چینل اصلی ڈرامہ باز، بیٚیہِ لگٲیِو کُنُے پرٛٮ۪تھ اکھ بیل آیکَنَس، تاکہِ تُہۍ ہیٚکِو سٲنۍ ویڈیو ساروی کھۄتہٕ برونٛٹھ وٕچھِتھ۔ کس دِلس یہِ لال مہادوٗرے، مےٚ چھُ موٗرے للوُن ناو۔ ہیٚرٕ کیٛاہ، بۄنہٕ کیٛاہ، دٔچھِنۍ کیٛاہ، کھووٕرۍ کیٛاہ، بٕتھِ کیٛاہ، پٔتۍ کیٛاہ؟ ہیٚرٕ چھُے آسمان، بۄنہٕ چھُے زٔمیٖن، دٔچھِنۍ چھُے دروازٕ، کھووٕرۍ چھُے بہٕ۔ ژےٚ کتھ کھیٚیتھ مےٚ مٮ۪نٛگہٕ؟ ژےٚ کٔرتھس بہٕ خۄشِک، مٲلۍ کٔرٕے بدل زنان، سُہ گوٚوُے بیٚیِس جایہِ بسنہِ۔ ژےٚ کتھ کٔرتھس بہٕ پاگل؟ ژٕ گوٚکھ مےٚ أدٕر زٔٹۍ وگان۔ جو ہم سے ٹکرائیں گے، پانچ پانچ ہو جائیں گے۔ بھائیو، بزرگو، بیٚنیو، نوجوانو، نوزنانو، تۄہہِ دیُتوٕ میانہِ میٚژِ نوٗن، مےٚ چھُ اُمید تُہۍ دِیِو مےٚ چاے تہِ، تیٖل تہِ، کھنٛڈ تہِ، لیٚدٕر تہِ، مرژٕوانٛگن تہِ۔ تُہۍ ترٛٲیِو یہِ پنُن قۭمتی ووٹ مےٚ، تُہۍ کٔرِو مےٚ کامیاب، بہٕ چھلہو تۄہہِ کھور۔ مگر اگر نَے بہٕ کامیاب کوٚروس، جاین لاگہو بلڈوزر، اتہِ چیٚیوا ترٛیش، نلکے گژھِ خۄشٕک گژھٕنۍ۔ اتھ وٕچھوا پاورُک بُتھ، لالٹین تہِ کرہو کمٕے، موم بتٮ۪ن لگاو ٹیکس۔ کر سا بایا چٲرٕس، کر سا ہمشیرا چٲرٕس۔ ہتا وۄتھ گۄڈٕ، بہٕ چھُسو ہمشیر، بہٕ ہا گژھے پھٔز۔ چون ناو تھوو مےٚ لیکھِتھ، گۄڈٕ لگٮ۪کھ ژٕے نوکری۔ رٹہِ پھٔزے پتہٕ ہاے، 500 تہٕ بتہٕ ہاے۔ میون چُناو نِشان چھُ یہِ۔ اے بہٕ ژھٕنے ترٛٹھ، میون روزی چپنہِ کھۄر۔ ہتے چپنہِ کھۄر چھا نِشان تھاوان؟ میون روزی ننہٕ وور۔ آ، ننہٕ وور چھُ ٹھیٖک۔ یاد تھاو، یاد تھاو، ننہٕ وور یاد تھاو۔ اکھ آو سی خبرِ، بیٚیہِ چھِ یِوان رژھٕ کران۔ ہے بابی، بہٕ ترٛاوے أمِس ٹھۄل، بہٕ کرے أمِس پسیل۔ ہے کیٛاہ وَنے بٲے لال، أمِس گوٚو خبر کیٛاہ یَوٕ پٮ۪ٹھ۔ یہِ چھُ آسان راتَس اَجہِ لٮ۪کہٕ کَڑان پانَس، اَجہِ آسان ہمساین کران۔ أمِس کیٛاہ گوٚو؟ مہربٲنی کٔرِتھ کر تہٕ أمِس کانہِ تَل کٲنٛسہِ ڈاکٹرَس نِش، أمِس کرناو تہٕ علاجا۔ یہِ چھُ راتَس آسان ہمساین لٮ۪کہٕ کَڑان۔ بٲے لالا، أمِس کیٛاہ کَرو وۄنۍ أسۍ؟ أمِس چھِ کٲلۍ گٔمٕتۍ خۄشٕک، أمِس چھِ مٮ۪نٛگہٕ پلیٹ دوٚدمُت۔ بابی، یہِ چھُے خۄشٕک گوٚمُت، ژٕ چھَکھ نا وٕچھان یہِ کیٛاہ چھِ کران؟ یہِ چھِ کران یی، یی، یی۔ بہٕ نِمہٕ یہِ حکیٖمَس نِش۔ شاباش، پنُن قۭمتی ووٹ دِ ژٕ مےٚ، ژٕ بناوتھ بہٕ وزیٖر گیس۔ بابی، بہٕ نِمہٕ یہِ حکیٖمس نِش۔ وۄتھ، بہٕ نِمتھ حکیٖمس نِش۔ بھائیو، بزرگو، اسہِ چھُ وٕنکٮ۪ن نَیہِ ریلی گژھُن۔ انشاءاللہ، انشاءاللہ مِلو أسۍ بیٚیہِ۔ مےٚ چھُ اُمید تُہۍ ترٛٲیِو یہِ پنُن قۭمتی ووٹ مے۔ وٕنکٮ۪ن چھِ اسہِ ریلی، اسہِ چھُ گژھُن، اسہِ چھُ ایمرجنسی جلدی۔ دوٚیِم لُقمان زن آمُت جہانس، ونان اوس پنٕنۍ حکمت پنٕنۍ پانس۔ دوٚیِم لُقمان زن آمُت جہانس۔ السلام علیکم۔ وعلیکم السلام۔ کاہ زبان؟ زینہِ کُس؟ کاہ زبان؟ کُس؟ کاہ زبان؟ زینہِ کُس؟ کاہ زبان؟ حکیٖم صٲب، بلاے لگاے، أمِس کر تہٕ علاج۔ یہِ چھُ تھٲے رٲتۍ راتس یِتھَے کٔنۍ۔ خٲر چھا، دٔلیٖل کیٛاہ چھِ؟ دگا دگا ہو دگا۔ أنٛدرٕ دگا۔ نیٚبرٕ دگا۔ اورٕ دگا۔ یہِ دگا کتھ یورٕ دگا۔ کیٛاہ وَنَے حکیٖم صٲب؟ زبان، کاہ زبان، یہِ دگا۔ زینہِ کُس؟ کاہ زبان؟ کیٛاہ وَنَے حکیٖم صٲب؟ حکیٖم صٲب، بلاے لگاے۔ أکِس جایہِ کھیوٚم أکِس ہٲرمٕتِس اُمیدوار سٕنٛدۍ بتہٕ۔ تنہٕ چھُم باسان یِہوٚے یٔڈ منٛز یِمے بم ہی پھٹان۔ کاہ زبان؟ کنن منٛز یِہوٚے فایرِنٛگ ہِش گژھان۔ کاہ زبان؟ أچھن منٛز یِہوٚے کرٛیک ڈاوُن ہیوٗ۔ کاہ زبان؟ زینہِ کُس؟ کاہ زبان؟ حکیٖم صٲب، بلاے لگے۔ أمِس کر تہٕ علاج، کُن یار چھُم۔ أمِس کر بہٕ علاج۔ آے پرٛاچی۔ أمِس کر بہٕ علاج۔ اَتھ چھِ طِبہِ ہِنٛز کِتابہِ پٮ۪وان نظر دِنۍ۔ یہِ چھُنہٕ ژھوٚرُے آسان پیٚٹھی کینٛہہ۔ اَتھ چھُ طِبس دیُن نظر۔ کر بہٕ دِمہٕ نظر یَتھ۔ کاہ زبان، کاہ زبان، کاہ زبان؟ زینہِ کُس؟ کاہ زبان؟ زینہِ کُس؟ ہے، کر سا بہٕ پرٛاچی یا؟ ژھۄپہٕ کر۔ ژٕ کر کٲم۔ ژےٚ دِمہٕ بہٕ نُسخہٕ لیکھِتھ۔ اہن حظ۔ نُسخہٕ دِمے ژےٚ بہٕ لیکھِتھ، ژٕ کَرَکھ کٲم، ژٕ دِکھ أمِس یہِ دوا۔ ہے، پرٛاچی یا؟ زینہِ کُس؟ کاہ زبان؟ زینہِ کُس؟ ہے، پرٛاچی یا، خۄدایَن کوٚرمُت۔ رَٹ یہِ، کھیٚو یہِ ژےٚ۔ زینہِ کُس؟ رَٹ اَتھ، رَٹ اَتھ، کھیٚو یہِ۔ کھیٚو۔ کاہ زبان، کاہ زبان، کاہ زبان؟ اَتھ چھُ ژٕ آسان اَپارِ تہِ دوا پٲدٕ سانہِ وُہ دارِ پٮ۪ٹھ چھُ یَپارِ کَنہِ۔ زینہِ کُس؟ یا کوٚر یا خۄدایا۔ زینہِ کُس؟ ہے، حکیٖم صٲب، بلاے لگے، بلاے لگے، اَتھ ترٛاوُن، حکیٖم صٲب۔ دم کر دم۔ زینہِ کُس؟ أمِس چھُ پالٹِکس ایریا گوٚمُت۔ زینہِ کُس؟ أمِس چھِ رگن رگن منٛز ژٔمٕژ سیاست۔ ژھۄپہٕ کر ژھۄپہٕ، نتہٕ کرے بہٕ کٲم، بہٕ کرے وٕنۍ ییٚتھی سیزر۔ أمِس چھُ ژامُت سیاست رگن رگن منٛز۔ بہٕ دِمے ژےٚ نُسخہٕ لیکھِتھ۔ اہن حظ۔ ژٕ کر کٲم، ژٕ دِ أمِس یہِ دوا، أمِس گژھِ فرق۔ چھُکھ نا وٕچھان، یہِ چھُ ارسر کران۔ بہٕ دِمے ژےٚ نُسخہٕ لیکھِتھ۔ یاد تھٲیزِ۔ اہن حظ۔ أمِس چھِ دِنۍ خمیٖرِ خٔز۔ اہن حظ۔ بنیا؟ اہن حظ، واریاہ، واریاہ۔ خمیٖرِ خٔز۔ ژۄپہٕ کرا، کَٹھ چھیا؟ خمیٖرِ خٔز چھِ دِنۍ صُبحن صُبحن زٕ زٕ تولہٕ۔ اہن حظ، یہِ بنہِ واریاہ۔ کاہ زبان، کاہ زبان۔ زینہِ کُس؟ کاہ زبان۔ ترٛاے نبض آیہِ گۄڈٕ، أمِس چھُ کَتھ سۭتۍ؟ اہن حظ، اہن حظ۔ ہے، مےٚ حظ چھِ حکیٖم صٲب سٲرٕے کٔشیٖرٕے سۭتۍ۔ مگر وۄنۍ چھُ سونٛچان یِمن ووٹن گژھِ نہٕ ژوٗر گژھٕنۍ۔ شۄنٛگر، شۄنٛگر۔ زینہِ کُس؟ أمِس حظ وَنیٛاو مےٚ حٲکِم صٲب، ژےٚ چھے شۄنٛگر علاج۔ ہے بے وقوفا، اگرے کٔشیٖرِ منٛز کاہے گرٕ تہِ روزن، تیٚلہِ تہِ نہ زینکھ ژٕ۔ زینہِ کُس؟ ژۄپہٕ کر، ژۄپہٕ۔ ژٕ کر کٲم، ژےٚ دِمے بہٕ نُسخہٕ لیکھِتھ۔ أمِس دِ یہِ دوا، أمِس چھُ پالٹٮ۪کس ایریا گوٚمُت سیوٚد پٲٹھۍ۔ أمِس چھِ کرٕنۍ کٲم، أمِس دِ ژٕ یہِ دوا، اَدٕ بَنہِ یہِ۔ اہن حظ۔ گۄڈٕ لیکھ ژٕ، دِ ژٕ أمِس یہِ خمیٖرِ خٔز۔ خمیٖرِ خٔز بَنیا؟ اہن حظ، واریاہ۔ خمیٖرِ خٔز دِکھ ژٕ أمِس۔ دوٚیِم دِکھ ژٕ أمِس شیٖرے بے شرمی۔ بَنیا؟ اہن حظ، واریاہ، واریاہ۔ پتہٕ دِکھ ژٕ أمِس، أمِس دِکھ ژٕ اَمہِ پتہٕ پُشتٲنی اَپزیارٮ۪ن ہُنٛد ژھیوٚٹ۔ گُتُل، گُتُل بَنہِ۔ پُشتٲنی اَپزیارٮ۪ن ہُنٛد ژھیوٚٹ۔ ژھیوٚٹ۔ یہِ چھُ تھوٚمُت سیاستن ژٔٹِتھ، أمِس چھُ سُے دیُن ژھیوٚٹ۔ رَٹ سا، یہِ گٔے ژےٚ یہِ نُسخہٕ، یہِ اَنَکھ ژٕ أمِس یہِ دوا۔ اہن حظ۔ حکیٖم صٲب، سیُن کیٛاہ کھیٚیہِ؟ أمِس دِکھ ژٕ سۄیہِ موٗل بَنٮ۪ن۔ اہن حظ، اہن حظ۔ سۄیہِ موٗل۔ بازر بنٛگہٕ، بازر بنٛگہٕ بَنہِ۔ واریاہ، واریاہ۔ ژُرۄپڑِ ؤتھٕر دِزٮ۪س، ژُرۄپڑِ ؤتھٕر دِزٮ۪س کھیٚنۍ۔ بیٚیہِ کٔرۍ زِ کٲم۔ اہن حظ۔ یہِ چھُ ترٛوومُت سیاستن ژٔٹِتھ۔ 13 بُڈٕ بطخن ہٕنٛز توتہٕ أنۍ زِ۔ تِم دِم سا سیٖتھ کِنہٕ تٔلِتھ؟ تِم کٔرۍ زِ کٲم، ترٛےٚ ترٛےٚ دِزٮ۪س نی جایہِ، صُبحن صُبحن دِزٮ۪س ترٛےٚ ترٛےٚ، اَدٕ گژھِ أمِس ژھۄپہٕ۔ اہن حظ۔ چھُکھ نا وٕچھان، یہِ چھُ ختم کوٚرمُت سیاستن۔ حٲکِم صٲب، وۄنۍ دیٖزیو یہِ پَنُن قۭمتی ووٹ ترٛٲیزِ۔ ہے، دَپان گژھ ییٚتہِ۔ پٲٹھۍ کوٚر خۄدایَن۔ زینہِ کُس؟ شۄنٛگر، شۄنٛگر، دَپان گژھ۔ رٔژھِو دَپان۔ خۄدایا رحم، خۄدایا رحم۔ اگرے مےٚ یِتھی مٔریٖض دۄہے پیٚیہِ، مےٚ پیٚیہِ پنُن دُکانٕے بنٛد کرُن۔ پروردگارا رحم۔ ہے، یہِ چھُ سیاستن ختم کوٚرمُت۔ ییٚتہِ کھوٚت شوٹس بارِ۔ أمۍ کوٚر سُہ دھوتِر رگہٕ، لجہِ مےٚ رگہٕ۔ اگرے أکِس دۄہس پرو واز، یوٗت عذاب گژھِ نہٕ تتہِ تہِ۔ فٲطر کوٚرُس بہٕ أمۍ۔ پاگل انسان۔ السلام علیکم دوستو، اسہِ چھِ اُمید تۄہہِ آسہِ سون یہِ ویڈیو واریاہ پسند آمُت۔ اگر سون یہِ ویڈیو پسند آو، لایک کٔرِو، شیئر کٔرِو، کمنٹ کٔرِو، بیٚیہِ کٔرِو سٲنۍ چینل سبسکرائب۔ آز کٔرِو ضروٗری سبسکرائب۔ وَنو، بیٚنیو۔ تۄہہِ آسہِ۔ اَسہِ چھُ گژھُن، اَسہِ چھِ ایمرجنسی جلدی۔ بہٕ گوٚژھ کہِ پاگل۔ زینہِ کُس؟ آ، سوال یہِ کیٛاہ چھُ؟